آز چھِ أسۍ وٕچھان یُس اَسہِ ماحول چھُ أنٛدۍ پٔتۍ اَتھ منٛز چھُ مٲدیتُک غلبہٕ. نفسٲنی خواہشاتَن ہِنٛز پیروی أمۍ چھِ نیکی اور بدی ہِنٛز پہچان بالکل ختم کٔرمٕژ. خۄد غرضی چھِ اِنسٲنیت سٕنٛدۍ سٲری اقدار سٲری اخلاق یکسر ختم کٔرمٕتۍ اور پَنٕنۍ معیاری زندگی یہِ بُلنٛد کرنہٕ خٲطرٕ چھِ اِنسان سٕنٛز تیٖژاہ ہوس وٕنکیٚنَس کہِ أسۍ چھِ وٕچھان ژۄپٲرۍ لُکھ بدعنوٲنیَن اَندَر شِکار. اُنُس اور محبت کِس خمیٖرَس منٛز یُس یہِ اِنسان بَنایوکھ یہِ چھُ وٕنکیٚنَس دٔرِندٕ صِفت حیوان بَنیومُت, اَکھ أکۍ سٕنٛدِس خوٗنَس زاگان. أمیٖر یہِ چھُ غریٖبَن بے بَسَن اور لاچارَن یِہِنٛدِس خوٗنَس تہٕ عرقَس کاروبار کٔرِتھ پنٛنہِ زِندگی خٲطرٕ اَکھ عٲلی شان عمارت کھڑا کَران. بٔلکہِ أمۍ خود غرضی أمۍ چھِ پوٗرٕ اِنسٲنیت وٕنکیٚنَس بے چین اور اِضطرابَس اَمِچ کیفیت کٔرمٕژ پٲدٕ. یوٗت یہِ خطرناک مرض چھُ, اَتھ مرضَس چھِ سٲری کوسان مگر اَمہِ مرضہٕ خٲطرٕ چھَنہٕ علاجِچ اَسہِ فِکِر. اَمہِ بٮ۪مارِ ہُنٛد علاج اور یقیٖنی علاج کَرٕ بہٕ ذِکِر. یقیٖنی علاج چھُ سُے یُس موٗجوٗد چھُ اور یُس علاج کوٚر آز برونٛٹھ 1434 ؤری رسول اکرم صلی اللہ علیہ وسلم تَتھ أکِس گنٛدٕ ماحولَس اور سُہ ماحول بَنووُکھ خوشگوار فِضاہَس منٛز کوٚرُکھ سُہ تبدیٖل یعنی اِسلامَس اَندَر. اور اَمہِ فِضٕچ عکٲسی چھِ کَران اَکھ شٲعر نَمو الفاظو سۭتۍ, سُہ چھُ وَنان پنٛنٮ۪ن الفاظن اَندَر, ہو کھُل کہِ حُسُن یا کہِ ہو عیٖسار یہِ وفا پیار, ہو کھُل کہِ حُسُن یا کہِ ہو عیٖسار یہِ وفا پیار, ہر چیٖز یہاں پے بسدا انداز جلی ہے. اللہ تعالیٰ سُنٛد محبت, اللہ تعالیٰ سٕنٛز معرفت اور اللہ تعالیٰ سٕنٛز خوشنوٗری یہِ حٲصِل کرنہٕ خٲطرٕ بین اِنسانَن ہِنٛز ضروٗریات, ییٚلہِ اَکھ اِنسان پنٛنِس ذاتَس پٮ۪ٹھ تِمن ترجیح دِیہِ اَتھ چھِ أسۍ وَنان ایٖثار, جذبہِ ایٖثار. اگرچہِ یہِ لفظ ایٖثار ییٚلہِ أسۍ وٕچھان چھِ یہِ چھُ سخاوتکُے اَکھ قٕسٕم, مگر ایٖثارَس تہٕ سخاوتَس چھِ پانہٕ ؤنۍ فرق. سخاوت معنی گوٚو اِنسان ییٚلہِ خرٕچ کَرِ أہٕنٛدِ خرٕچ کَرنہٕ پَتہٕ أمِس گژھِ نہٕ مالَس اَندَر تیٖژاہ کٔمی, یہِ بَنہِ نہٕ محتاج کینٛہہ, یہِ بَنہِ نہٕ فقیٖر کینٛہہ. مگر ایٖثارَس منٛز چھُنہٕ اِنسان وٕچھانٕے, یا اگر بیٚکِس پٮ۪ٹھ چھُ خرٕچ کَران أمِس چھُ یہِ تہِ ڈَر محسوٗس بہٕ ہٮ۪کہٕ فقرُک شِکار گٔژھِتھ, بہٕ ہٮ۪کہٕ غُربتُک شِکار گٔژھِتھ اور مےٚ ہٮ۪کَن بیٚیہِ پانَس مجبوٗریات یِتھ. اور یہِ چھِ فرق ایٖثارَس تہٕ سخاوتَس. سیدنا ابوٗ ہُریرہ رضی اللہ عنہ, مےٚ کیٛازِ کٔر أمۍ سٕنٛز کَتھ, یہِ چھُ طالبہِ علمَن خٲطرٕ. ییٚتہِ چھِنہ واریاہ دَپان ہے مےٚ حظ ترٛوو پَتہٕ پَرُن, أمِس دَپان ژےٚ کیٛازِ ترٛووُتھ پَرُن, گَرَس منٛز حظ ٲسۍ مٲلی تٔنٛگی, پَتہٕ حظ اوس نہٕ کَماونَس خٲطرٕ کٕہٕنۍ, لِہٰذا حظ پیٚیہِ مےٚ پَتہٕ مجبوٗرَن اَژُن وۄنۍ أرنِنٛگ منٛز, بہٕ اوسُس لٔرنِنٛگ کَران وۄنۍ پیٚیہِ مےٚ أرنِنٛگ منٛز اَژُن. وٕچھو ابوٗ ہُریرہ, ابوٗ ہُریرہ رضی اللہ تعالیٰ کَران پَنٕنۍ حالت بیان. یِمَن چھِ أسۍ وَنان اصحابِ صُف, یِم ووٚن اَسہِ سابقہ جُمعہَس منٛز تہِ. اصحابِ صُف گٔے تِم صحابہ یِم ٲسۍ 24 گَنٹہٕ آسان أکِس چبوٗترَس منٛز, أکِس ٹٮ۪نٛٹَس منٛز. یِہٕنٛز کٲمٕے ٲسۍ آسان نبی صلی اللہ علیہ وسلم یہِ فرمایہِ ہا تہِ ٲسۍ یِم, یعنی بالفاجی دیگر یہِ ٲس گۄڈنِچ یوٗنیورسٹی نبی سٕنٛدِ وقتہٕ, یِمَن ٲس نہٕ بیٚیہِ کٕہٕنۍ کٲم. یَپٲرۍ ٲسۍ یِم کٲنٛسہِ ہُنٛد گَرٕ گژھان, کیٛازِ یِم ٲسۍ منٛدچھان أسۍ کیٛاہ منٛگو کٲنٛسہِ, حاجت منٛد تہِ ٲسۍ مگر منٛگان ٲسۍ نہٕ. پَتہٕ ٲسۍ مُسلمان صدقہٕ اَنان, نبی صلی اللہ علیہ وسلم ٲسۍ یِمَن پٮ۪ٹھ خرٕچ کَران, یا کانٛہہ مُسلمان اَنیا بطور یہِ تحفہٕ کانٛہہ چیٖز, پَتہٕ ٲسۍ پیغمبر صٲب یِمَن بُلاوان, یِمَن ٲسۍ دِوان. ابوٗ ہُریرہ کَران بیان دَپان یِژھ چھِ مےٚ بۄچھِ, بہٕ چھُس یٔڑ کِنۍ شیٚنگِتھ, یٔڑ چھُس بہٕ بار ترٛاوان, یہِ بۄچھِ گژھِ کَم گژھٕنۍ, کِہیٖنۍ گٔے نہٕ. اَمہِ پٮ۪ٹھ گٔے مےٚ کَنہِ یِتھ پنٛنہِ شِکمہِ مُبارکَس, مگر بۄچھِ گٔے نہٕ کَم, أتھۍ منٛز درٛاوُس بہٕ نٮ۪بَر. اورٕ درٛایہِ سیدنا ابوٗ بکر رضی اللہ تعالیٰ. مےٚ ووٚن یِمَن سیدنا ابوٗ بکرَس, دوٚپمَس مےٚ حظ چھِ پھلٲنۍ آیَت, تَلہٕ حظ اَتھ آیتَس سَمجھِو یہِ مےٚ مانا, مگر مےٚ چھُنہٕ مانا سَمجھُن, مےٚ کیٛاہ چھُ سَمجھاوُن یہِ, بہٕ چھُس فاقہٕ.
آیات چھِ تِژھ سۄ چھَنہٕ ییٚتہِ ذِکر آمٕژ کینٛہہ صحیح بُخاری منٛز کینٛہہ، یہِ چھِ صحیح بُخاری ہُنٛد حدیث. آیت چھِ تِژھ یَتھ مفہوٗم یہِ چیٖز چھِ کہِ غریٖب کھیٛانٲیِو، نادار کھیٛانٲیِو. ابوٗ بکرن ووٚن مےٚ اَتھ معنے، مگر أمۍ سَمٕج نہٕ میون مُدا مےٚ کیٛاہ اوس مُدا. بہٕ چھُس وۄنۍ پیٛاران وۄردَے سیدنا عمر رضی اللہ تعالیٰ عنہ، ییٚلہِ عمر صٲب درٛاو دوٚپُن مےٚ وَنکھ نہٕ حظ پھلٲنۍ آیتَس مفہوٗم، اَتھ سَمجھووکھ مےٚ معنے. تِمو تہِ سَمجھووُس بہٕ معنے، مگر تِمو سَمٕج نہٕ میٲنۍ کیفیت. اَصٕل چھِ مےٚ وَنُن یہِ چیٖز کہِ مےٚ نیٖتو گَرٕ، بہٕ چھُس وٕنکیٚنَس فاقٕے، مےٚ چھُ بۄچھِ سۭتۍ وۄنۍ چَکر یِوان. مگر سیدنا عمرَس تہِ آو نہٕ میون مَسلہٕ سَمٕج، أتھۍ اَسنَس منٛز درٛایہِ رسول اللہ. مےٚ پیوٚوُے نہٕ پِرٛژھُن، مےٚ پیوٚو نہٕ پِرٛژھنُے. رسول اللہ صلی اللہ علیہ وسلم وٕچھ مےٚ کُن، تِمن آیہِ ہنا ہسی، دوٚپُن ہے ابوٗ ہُریرا مےٚ چھُ چون معاملہٕ پَتہ. أتھۍ منٛز دوٚپُکھ ؤلِو مےٚ سۭتۍ. مۄختصرن کَرٕ بہٕ یہِ ذِکِر کیٛازِ وقت ہیوٚتُن مۄکلُن. بہٕ درٛاوُس رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، ییٚلہِ حجرِ مُبارکَس منٛز دٲخل گٔے، اَمہِ پَتہٕ دِتُکھ ناد اَتہِ چھا کینٛہہ، دوٚپُکھ دۄدٕ پیالہٕ حظ چھُ بطورِ گِفٹ آمُت، بطورِ طوفہٕ آمُت. مےٚ دوٚپُکھ ہے ابوٗ ہُریرا نیر کر اصابہِ صُبحن عالم. دوٚپُن بہٕ چھُس پنٛنہِ جایہِ سونٛچان یہِ چھُ دۄدٕ پیالہٕ اکھ، یہِ نَے میٲنۍ یَڈ ہیٚکہِ نہٕ برابر کٔرِتھ، بہٕ کیٛاہ کَرٕ اصابہِ صُبحن عالم. مگر نبی سُنٛد آرڈر، بہٕ درٛاوُس، مےٚ کوٚر اصابہِ صُبحن عالم. فرمو ہے ابوٗ ہُریرا یہِ نہٕ پانہٕ چَکھ دِ یِم دِ گۄڈٕ یِمنٕے. بہٕ چھُس سونٛچان ہے آمُت چھُس بہٕ مانٛگنہِ، دِوان کَمَن چھِ یہِ، مےٚ پٮ۪ٹھ چھِ وۄنۍ ترجیح نَمَن. مگر نبی سُنٛد حُکُم، مےٚ کوٚر نہٕ چون چَرَن، مےٚ دیُت اصابہِ صُبحن. اَکھ چھُ چٮ۪وان اَمہِ پیالہٕ سۭتۍ، سیر چھُ یہِ گژھان، یہِ چھُ پیالہٕ کَران واپَس. بیٛاکھ چھُ چٮ۪وان، سیر چھُ یہِ گژھان، یہِ چھُ پیالہٕ کَران واپَس. واتان واتان ییٚلہِ ساروی چیوٚو، لاسٹَس ووت مےٚ تام پیالہٕ. فرموکھ ہے ابوٗ ابوٗ ہُریرا کیٛاہ سَوٕے بے پَتھر تہٕ چھے صحیح بُخاری ہُنٛد حدیث. ییٚلہِ مےٚ چیوٚو بہٕ گوس سیر. فرمو بیٚیہِ چھا؟ مےٚ چیوٚو بیٚیہِ، بہٕ گوس بِلکُل وۄنۍ سیر. فرمو بیٚیہِ چھا؟ دوٚپمَے مےٚ نہ حظ چھَنہٕ وۄنۍ کیپیسِٹی یا رسول اللہ. ییٚلہِ حظ کانٛہہ مےٚ پَتہٕ رَٹہِ ژےٚ کیٛازِ کوٚرُن لفظ استعمال کیپیسِٹی، صحیح بُخاری منٛز ہاو یہِ کیپیسِٹی. کیپیسِٹی مطلب گوٚو مےٚ چھَنہٕ وۄنۍ خٲلی جاے، مےٚ نہ حظ چھُنہٕ وۄنۍ اَتہِ کٕہٕنۍ خٲلی جاے. اَمہِ پَتَن تہِ چھِ اَتھ پیالَس منٛز برابر تیوٗتاہ یوٗتاہ یہِ دۄد اِبتِداہَس منٛز. یہِ چھِ برکت، یہِ چھِ معجزٕ رسول اکرم. وَنُن چھُ یہِ چیٖز کہِ ایثار، جذبے ایثار، یہِ ٲسۍ ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلمن پنٛنٮ۪ن اصحابن. اور ٲخری واقعہ یَتھ پٮ۪ٹھ أسۍ وۄنۍ أزیُک خطبہٕ اِختِتام کَرو، نَتہٕ چھِ واریاہ واقعہ یَتھ اَندَر. سُہ گوٚو اُمَتٕچ موج سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ. وٕچھو ایثار تہٕ قۄربٲنی، اور وٕچھو ماجِن ہِنٛز قۄربٲنی، اور کورِ مالٮ۪ن خٲطرٕ خۄشخبری. کانٛہہ ما آسہِ کورِ مول سُہ آسہِ سَمجھان ہے مےٚ تھوٚو رۄبَن یہِ بار، مگر یِمَن چھُ یَتھ حدیٖث مُبارکَس اَندَر بشارت، کورِ مٲلِس چھِ یہِ بشارت، یہِ چھَنہٕ گوٚبرٕ مٲلِس یہِ بشارت، یہِ چھِ کورِ مٲلِس. عایشہ کَران بیان، دخلت الامرأۃ، اَکھ زٔنۍ آیہِ اَکہِ دۄہ، معها ابنتا، أمِس چھِ لۄکچہِ زٕ بچی سۭتۍ. بیٚیہِ تَرِ فِکرِ کہِ ماجہِ ہُنٛد قۄربٲنی، اَسہِ ما چھِ یِوان منٛزٕ سَمٕج اَسہِ لٔڑکَن، أسۍ چھِ جوان، اَسہِ چھُ خوٗن گَرُم، أسۍ چھِ دَپان مٲلۍ ماجہِ کیٛاہ کوٚر سانہِ خٲطرٕ، یِمو کیٛاہ چھُ کوٚرمُت. مگر ییٚلہِ أمِس وَللہِ أمِس بَچَس چھُنہ پانہٕ بَچہِ زٮ۪وان، پَتہٕ ییٚلہِ أمِس چھِنہ یہِ گۄڈنِکِس ؤریَس چھِ زیادٕ حالات آسان اَمہِ اعتبار، پَتہٕ چھِ أمِس مٲلِس ماجہِ ہِنٛز یہِ قۄربٲنی یاد. آز چھِ ڈایپَرُک دور، کالہٕ بَدلایہِ اَکھ ڈایپَر، صُبحَس بَدلایہِ بیٛاکھ ڈایپَر، راتَس تھٲے اَسہِ یِہوٚے، زانہِ سُہ مول یا سۄ موج یۄس زَچہِ ٲس أمِس چھَلان، یَپٲرۍ ٲسۍ بَتہٕ کھٮ۪وان، یورٕ ٲس یہِ زٔٹ چھَلان، اور أمۍ چھُنہٕ زَتھ تھوٚمُت تھوٚپ ٲسَس. آز چھِ نیٚچوٗ مول چھِس دَپان ہے مےٚ ہاو گوٚبرا پیشاب، یہِ چھِ تھاوان اَتٮ۪ن تھوٚپ، نَتہٕ چھِ تھاوان کٲنٛسہِ مُلٲزِمَس دَپان چھِ ہے میٲنِس مٲلِس. ہَتا کہِ اللہ بَچٲیِن، مغرِبَس منٛز چھُ وۄنۍ اولڈ ایج سٮ۪نٹٲرٕز، یَتھ پٮ۪ٹھ چھُ مےٚ اَکھ خۄطبہٕ دیُتمُت، یوٚت تہِ ہیوٚتُن واتُن، وۄنۍ تھٲیوُکھ یِم بٕڑٕ تَتے، اَسہِ چھِ یِم تفریٖق تُلان گَرَس منٛز. یا یہِ زٔنۍ، أمِس چھِ زٕ لۄکچہِ بٔچی سۭتۍ، لَہاتَس أمۍ مونٛگ، دَپان نہ مہ حظ چھَم فاقٕے، نَمَن کٔرۍتو کینٛژھا. پھَلَم تَجِر اِندی شَیَن گَیرَ تَمرٕتہِ، مےٚ چھُنہٕ کِہیٖنۍ گَرِ سِوایہِ چھِ کھٔزٕر، اَکھ کھٔزٕر چھُ مےٚ ٹوٹَل، بہٕ کٔمِس دِمہِ. فَآتَے تُہ ہا یہا، مےٚ تُل یِہوٚے کھٔزٕر تہِ دِتُم أمِس، یِہِنٛز أمِس والدہ حظ. وٕچھو وۄنۍ موج کَتھ چھِ وَنان، ماجہِ ہِنٛز قۄربٲنی. فَقسَم تُہا بَینا اِبنا تَے ہا، أمۍ کوٚر یہِ کھٔزرَس زٕ حِصہٕ، اوٚڑ حِصہٕ دیُتُن أکِس کورِ، اوٚڑ حِصہٕ دیُتُن بیٚکِس کورِ، پانہٕ کیٛاہ حظ ٲس یہِ، پانہٕ تہِ ٲس یہِ فاقٕے. یہِ چھِ ماجہِ ہِنٛز قۄربٲنی، یہِ چھِ مٲلۍ سٕنٛز قۄربٲنی. أسۍ چھِنہٕ ہنٛگتہٕ مَنٛگَے یوٚتَتھ وٲتۍمٕتۍ، أسۍ چھِنہٕ ہنٛگتہٕ مَنٛگَے یَتھ سِٹیجَس پٮ۪ٹھ وٲتۍمٕتۍ، أسۍ ؤتھۍ نہٕ آسمانَے. یَتھ چھُ قۄربٲنی سٲنِس مالِس ماجہِ ہِنٛز. آزَن روزِ نہٕ گوٚبرِس یاد، آزَن روزِ نہٕ وۄنۍ نیٚچِس یاد، آزَن دَپہِ نیٚچوٗ بہٕ اوسُس شاید ہیٚرے تالو ٹنٛگ، مگر یِم چھِ قۄربٲنی. اَمہِ پَتہٕ کٔرۍ أمۍ زٕ حِصہٕ اَتھ خٔزرَس، اَکھ حِصہٕ دیُتُن أکِس بٔچی یعنی أمی ماجہِ، بیٛاکھ چھُ دیُتُن بیٚکِس بٔچی. وَلَم تَقُل مِنہا، پانہٕ کھیوٚن نہٕ سُہ مقامہٕ تہٕ درٛایہِ پَتہٕ یِم فخرج، ییٚلہِ وۄنۍ یِم درٛایہِ فدخل نبی صلی اللہ علیہ وسلم علینا، ییٚلہِ وۄنۍ رسول اکرم صلی اللہ علیہ وسلم آیہِ، مےٚ کوٚر یہِ ذِکر، فَ اخبر تُہ، مےٚ دِژ خبر،
یار سُہ دوٚپُن آز حظ آیہِ صُبحٲے یِتھ پٲٹھۍ پَتہٕ حظ وٕچھ مےٚ تٔمِس ماجہِ ہِنٛز عجیٖب کیفیت تٔمِس حظ دیُت مےٚ اَکھ خٔزٕر مگر پانہٕ حظ کھیوٚو نہٕ پانہٕ تہِ ٲس فاقٕے تٔمۍ دِژ ترجیح پنٛنٮ۪ن بٔچِیَن اور یِمنٕے بَچَن درمیان بٲگرٲوٕن یہِ پیغمبر صٲبو فرمووُس یہِ چھُ کورِ مالہِ بشار منہِ بہٕ تُلہِ یا مِن حاج ہِل بناو ییٚمِس رۄبَن کوٗر سوٗز یا کورِ سوٗز پَتہٕ اَزمووُن اور کوٗر چھِ اَزمٲیش یہِ تھٲیزیو یاد حظ یہِ چھِ مٲلِس تہِ اَزمٲیش یہِ چھِ بٲیِس تہِ اَزمٲیش یہِ چھِ خاندارَس تہِ اَزمٲیش اور یہِ چھِ اولادَس تہِ اَزمٲیش ییٚمِس یہِ اَزماونہٕ آو یِمو کوریو سۭتۍ کُن نہ لہوٗ سِترَن مِنَن نار پَتہٕ گوٚو یہِ اَزمٲیشہِ منٛز وُتریو اللہ تعالیٰ بَنایہِ جہنمَس تہٕ أمِس درمیان یِمَے حِجاب یعنی یِم کورِ دِن نہٕ أمِس جہنمَس گژھنہٕ مگر واقعی ییٚمۍ یِمَن کورٮ۪ن ہِنٛدۍ حقوٗق عطا کٔرۍ یِمَن کورٮ۪ن دِژُن صحیح تربیت یِمَن کورٮ۪ن کوٚرُن اَصٕل پٲٹھۍ نِکاح یِمَن دِژُن تعلیٖم و تربیت تٕہٕنٛدِ خٲطرٕ بَنَن یِم جہنمَس تہٕ أمِس درمیان ڈال